بڑِ ون الیوم۔ برابر ونے بہٕ قٲضی صٲبٕنۍ پٲٹھۍ۔ الیوم۔ نہ، یِتھ پٲٹھۍ نہٕ سٲری ؤنِو۔ الیوم، أزیُک دۄہ، اکملت، مےٚ کوٚر مُکمل، لکم، تُہنٛدِ خٲطرٕ، دینکم، تُہُنٛد دیٖن، ورضیت، بیٚیہِ کوٚرُم پسنٛد، لکم الاسلام دینا۔ جزاک اللہ۔ بیٚیہِ کوٚرُم پسنٛد۔ بڈگام کیو رلُن چھُو نا مےٚ سۭتۍ تۄہہِ کینٛہہ؟ بیٚیہِ کوٚرُم پسنٛد تُہنٛدِ باپتھ تُہُنٛد دیٖن، دیٖنِ اسلام۔ وٕچھ پتہٕ کیٛاہ چھُ قٲضی صٲب ونان۔ دپان بڑِ ون، اکھ گوٚو مُکمل، اکھ گوٚو، بیٛاکھ گوٚو تمام، بیٛاکھ گوٚو دیٖن کوٚرمَے مُکمل، نعمتہٕ کَرِمَے تمام۔ قٲضی صٲبس مغفرت۔ قٲضی صٲبس مغفرت۔ قٲضی صٲبٕنۍ کینٛہہ خطوٗط، خطس خط، چِٹھِ، تِم تہِ چھِ موٗجوٗد، وِزِ وِزِ ہاوو تِم تہِ انشاءاللہ۔ وِزِ وِزِ ہاوو تِم تہِ انشاءاللہ۔ تُہۍ چھِوا ییٚتہِ؟ دیٖن گوٚو مُکمل، ون مرحبا، دیٖن گوٚو۔ حجۃ الوداع چھُ۔ ریفرنس دِژ مےٚ، نبی صٲب کیٛاہ چھُ فرماوان؟ یا ایھا الناس۔ یہِ چھُ جایدا، دیٖن گوٚو مُکمل۔ حضوٗر چھُنہٕ فرماوان یا ایھا الذین آمنوا۔ یا میانیو صحابو، یا ایھا الناس۔ اے لُکو، کیٛاہ سنا؟ الا خبردار، ان ربکم واحد، تمہارا رب ایک ہے۔ وان آباکم واحد، تمہارا باپ، تمہاری ماں۔ یہِ چھُ حجۃ الوداع، یہِ چھُ حجۃ الوداع۔ کیٛاہ فرماوان ٹوٹھ نبی؟ الا۔ یہِ چھُ، یتھ تُہۍ ونان چھِو last sermon of our holy prophet Muhammad صلی اللہ علیہ وسلم۔ چھُنہ لیکھِتھ تہِ آسان۔ یُس تُہۍ سُہ چارٹ چھُنہ وٕچھان، تیُتُے چھُنہٕ خطبہ حجۃ الوداع۔ تیُتُے چھُنہٕ، نہ۔ تیُتُے چھُنہٕ۔ یہِ چھُ مےٚ تقریباً 52 پیجن پٮ۪ٹھ۔ أکسٕے جایہِ چھُ حضوٗر کلام۔ تہٕ فرمووُکھ کیٛاہ؟ فرمووُکھ، خبردار، لا فضل لعربی علی عجمی۔ فرمووُن، کانٛہہ فضیلت چھَنہٕ عربہٕ کِس عجمیَس پٮ۪ٹھ۔ کانٛہہ فضیلت چھَنہٕ عربہٕ کِس عجمیَس پٮ۪ٹھ۔ ولا لعجمی علی عربی۔ کانٛہہ فضیلت چھَنہٕ عجمیَس کتہِ کِس پٮ۪ٹھ؟